سکیٖنہ کھٮ۪وان کیل تہٕ بیٚیہِ گٮ۪وان سانٛگہٕ، بیٚیہِ دِوان کھووُر کھۄر سۭتۍ پایڈل۔ چایہِ کپ اکھ دے دے تو سِنہٕ کِنۍ نیران تتہِ ناربل یے، ساری زندگی یے تھاو بل یے نی ساری خود غرض یہِ پرواہ بل یے۔ تو یہِ چھےٚ گرمی تہٕ یہِ گٔے بمبٲری۔ ولہٕ واپس کشس منٛز نژو سٲری۔ تو یہِ چھےٚ گرمی تہٕ یہِ گٔے بمبٲری۔ تو ولہٕ واپس کشس منٛز نژو سٲری۔ سٲری لوٗکھ اسہِ کُن وٕچھان، اسہِ نٲوۍ یِم تھۄکہٕ پٮ۪وان۔ تو سٲری لوٗکھ اسہِ کُن وٕچھان، اسہِ نٲو شرمہٕ یِوان۔ تو گرمس نٲو پانہٕ شرمہٕ یِوان سٲری۔ تو ولہٕ واپس کشس منٛز نژو سٲری۔ تو یہِ چھےٚ گرمی تہٕ یہِ گٔے بمبٲری۔ تو ولہٕ واپس کشس منٛز نژو سٲری۔ گرمی خۄدایا۔ خۄدایا، یہِ چھا گرمی کِنہٕ یہِ چھُ جہنمُک تژر؟ زَن ٲسۍ دُنیاہَس منٛز جہنم چھُ آمُت۔ ٲسۍ کُلۍ ژٔٹِکھ کُلۍ تہِ، اَمی چھِ گرمی زیادٕ زیادٕ ہُران ہر کُنہِ ؤریہِ۔ خۄدایا، یہِ چھا، خۄدایا، یہِ چھا گرمی کِنہٕ یہِ چھُ جہنم؟ تۄہہِ خۄدایا، یہِ چھا گرمی؟ گرمی۔ خۄدایا، زَن چھُ جہنمُک تژر اَسہِ دُنیاہَس منٛزٕے اَسہِ لُکَن۔ ہوٚتہِ یَتھ بَنوو جیٚمہِ کھۄتہٕ بَتَر بَنووُکھ یَتھ کشمیٖر، یَتھ بَنووُکھ راجِستان۔ خۄدایا، ہوٚتہِ اوسُس سکوٗل تہِ، تَتہِ تہِ دوٚپ ماشٹرَن گرمہٕ چھُٹی گژھِ ہا، تِمو دوٚپ، دوٚپُن، یَتھ چھِنہٕ اَپڈیٹٕے نیران کینٛہہ، آز چھُ جُمعہ، ہوٚتہِ وٕنہِ تہِ چھَنہٕ اَپڈیٹ نیران گرمہٕ چھُٹی مُتعلِق۔ دۄہَس أکِس پیٚیاو روٗد، یِمو نی گرمہٕ چھُٹی نی واپَس۔ اوہ خۄدایا، گرمہٕ چھُٹی نی، خۄدایا، وۄنۍ کر تہِ اَسہِ پانَے کینٛہہ گرمہٕ چھُٹی نی۔ اوہ۔ یا گرمہٕ چھُٹی نی یا۔ سکینہ درٛایہِ بے وفا ایک گرمہٕ چھُٹی کے لیے، ایک گرمہٕ چھُٹی کے لیے۔ اَتھ دَپان سکینہ درٛایہِ بے وفا ایک گرمہٕ چھُٹی کے لیے، ایک گرمہٕ چھُٹی کے لیے۔ پیپرس کوٚرُن شاین أکِس رُدٕ پھِرِس کے لیے، أکِس رُدٕ پھِرِس کے لیے۔ خۄدایا، یِمن تھانن شُرٮ۪ن دَے نہٕ گرمہٕ چھُٹی نہ ورمہٕ چھُٹی نہ تہِ وۄنۍ کینٛہہ۔ آز چھُ جُمعہ، میٲنِس نیٚچوِس چھُ آسان یپٲرۍ کَٹھ وۄتھان، یپٲرۍ کَٹھ، ٲرکھ کَٹھن وۄتھان۔ وۄنۍ کیٛاہ تَتھ میون نیٚچوٗ، ہُہ چھُ تٔمِس تیوٗتاہ دَرٕم پوران، تٔمِس چھُ بچپن پٮ۪ٹھٕے دَرٕم پوران۔ مےٚ باسان ٹایم تہِ آو، ٹایم آے 8 بجے، نہ، نہ، 7 بجے 55 مِنٹ۔ 5 مِنٹ روٗد وۄنۍ نوٗر۔ وَلہٕ نوٗر وٕچھو بہٕ تہٕ میون ڈوٚبُر۔ وٕچھو گرمہٕ چھُٹی ما آسہِ گٔمٕژ، نَتہٕ نہ ییٚتہِ گرمی چھِ زیادٕ۔ اگر نہٕ وۄنۍ بیٚیہِ دۄہہِ گرمہٕ چھُٹی، بہٕ دَپہٕ نیٚچوِس، تِم آسان ٹھوٚکُل۔ ییٚلہِ نہٕ گرمہٕ چھُٹی گژھِ، سُہ کَپٲرۍ گژھِ ٹھوٚکُل؟ سُہ کَرِ نا دود تٔمِس، سُہ تھَکہِ نا پَتہٕ بِچور۔ ییٚلہِ دَپہٕ نیٚچوِس مگر ٹھوٚکُلٕے۔ خبر اگر وۄنۍ دۄہہِ گرمہٕ چھُٹی تہِ دۄہہِ، اگر نہٕ دۄہہِ تہِ تیٚلہِ چھُ پَیی۔ بہٕ گژھٕ ہا تٔمِس نیٚچوِس نِش، بہٕ دَپہٕ ہا نوٗر لٔڑ۔ ہاو ربرا۔ نوٗر لاگہِ ہَکھ تہٕ نوٗر، دَپان گرمہٕ چھُٹی دٔے۔ ہاو بوڑن چھُکھ نو، تُل اِنشاء اللہ ہاو گژھِ ہا گرمہٕ چھُٹی۔ اَتھ گژھِ نا اِنشاء اللہ گرمہٕ چھُٹی۔ تَلہٕ لاگ وۄنۍ نوٗر جلدی، برٛیٹن ڈُلِتھ نہ نوٗر 290۔ تو مولا، یَتھ وٲتۍ آز پٮ۪ٹھ 4 ؤری گرمہٕ، یَتھ نیوٗز لاگان۔ اَتہِ نہ نیران گرمہٕ چھُٹی، سُہ کَتہِ گژھِ گرمہٕ چھُٹی؟ سکیٖنہ چھِ آسان پانہٕ دۄہَس فین ہواہَس بِہِتھ، اَسہِ لاگان سکوٗل منٛز تاونَس۔ یَتھ کۄس گرمہٕ چھُٹی گژھِ؟ تُل، چانہِ موٗجوٗب لاگو آز بیٚیہِ نیوٗز، لاسٹَس چھِ نیوٗز لاگان۔ تُل، لٲجِو، لٲجِو، دِ نظر کُن، لٲجِو، لٲجِو نیوٗز۔ السلام علیکم۔ بہٕ چھُس جون علی مقدم۔ آمُت چھُس آز پاکستان پٮ۪ٹھ خبرٕ وننہٕ تۄہہِ۔ وننہٕ چھُ یِوان، کشمیٖرس منٛز ٲس نہٕ گژھان پٔتمیو 20 دۄہو پٮ۪ٹھ گرمہٕ چھُٹی کینٛہہ۔ کیٛازِ ٲس نہٕ گژھان گرمہٕ چھُٹی؟ وننہٕ چھُ یِوان، نُہن دۄہن اوس تیوٗتاہ تاپھ۔ توتہِ ٲس نہٕ سکیٖنہ یوٗتاہ کران گرمہٕ چھُٹی کینٛہہ۔ وننہٕ چھُ یِوان، آز تھٲومٕژ اصل نیوٗز۔ آز گژھن سٲری شُرۍ خۄش۔ أڑۍ گژھن نانہِ ہُنٛد، أڑۍ گژھن دادِ ہُنٛد، أڑۍ گژھن زنانہِ ہُنٛد، أڑۍ گژھن کاک ہُنٛد، أڑۍ گژھن داد ہُنٛد، أڑۍ گژھن گرمہٕ چھُٹی، أڑۍ گژھن ماتامال، أڑۍ ترن جوٚم، أڑۍ ترن لداخ تہٕ أڑۍ گژھن ژیرٕ توٗرۍ۔ بہٕ تہِ گوٚوس تُہنٛدۍ پٲٹھۍ علی مقدم، بہٕ تہِ گژھٕ وۄنۍ ژیرٕ سوٗرۍ۔ وننہٕ چھُ یِوان، گرمہٕ چھُٹی گٔے، کر گٔے؟ کیٛازِ گٔے نہٕ؟ وَنٛدٕ چھُ یِوان گرمہٕ چھُٹی یی کرنہٕ بَٹوارِ دۄہ۔ بَٹوارِ دۄہ چھُ شُرٮ۪ن ٲخری دۄہ سکوٗلَس منٛز۔ تَتہِ کُن گژھِ پوٗرٕ 15 دۄہَن گرمہٕ چھُٹی یِنۍ۔ گر آ، مےٚ ووٚنمُت تۄہہِ خٲطرٕ اَصٕل نِوٕز، اس لیے وۄنۍ کٔرۍزیو وۄنۍ مےٚ سبسکرایب۔ گرمہٕ چھُٹی گٔے، شُرۍ گژھن ژیرٕ ژوٗر۔ شُرٮ۪ن گٔے 15 دۄہَن زُم ژیرٕ ژوٗر کَرٕنۍ یَلہٕ۔ تُہۍ تہِ ؤٹِو پَنٕنۍ گان، بہٕ تہِ وَٹہٕ پَنٕنۍ ٲس۔ دِیِو مےٚ اِجازت، خدا حافظ۔ یا دَپان بوٗڑٕ کھیٚوان توٗتُر ہے، بوٗڑٕ کھیٚوان لیژ۔ بانہال پٮ۪ٹھ سول واپس انگریز۔ سکیٖنہ حظ دوٚپ خانٛدارَن، دوٚپنَس، کیٛاہ دوٚپنَس؟ کیٛاہ دوٚپنَس؟ دوٚپنَس، وۄنۍ کر حوضٕے، گَرٕ گٔے بجانن۔ کیٛاہ دوٚپنَس؟ وۄنۍ کر حوضٕے، گَرٕ گٔے بجانن۔ نَے تھپھ دِتھ نَے سادن تانان۔ شُرٮ۪ن کر گرمہٕ چھُٹی زن پیٚیی دامن۔ مٲلِس چٲنِس بیٚہو نا دَبان۔ سکیٖنہ کھٮ۪وان کیل، شُرۍ گٔے نا فیل۔ سکیٖنہ کھٮ۪وان ییل، شُرۍ گٔے نا فیل۔ شُرۍ کھٮ۪وان کُرکُرے، سکیٖنہ ٲس غمے۔ سکیٖنہ کھٮ۪وان کیل تہٕ بیٚیہِ کھٮ۪وان سنٛگتر، بیٚیہِ دِوان کھوورِ کھۄر سۭتۍ پایڈل۔ سکیٖنہ یہِ نَے وۄنۍ پایڈل دِیَکھ وۄنۍ گژھِ دَب۔ مزاق تہِ گوٚو واریاہ۔ وۄنۍ ؤٹِو تُہۍ تہِ پنٕنۍ گان، بہٕ تہِ وَٹہٕ پنٕنۍ ٲس۔ دِیِو مےٚ اِجازت، خدا حافظ۔ او اکھ مارے، یہِ گرمہٕ چھُٹی اکھ مارے۔ او اکھ مارے، یہِ گرمہٕ چھُٹی اکھ مارے۔ اے واریاہ کٲلۍ، او واریاہ کٲلۍ، از گرمہٕ چھُٹی گژھِ اکھ مارے، یہِ گرمہٕ چھُٹی اکھ مارے۔ او بہٕ 15 دۄہن سُمبہٕ، بہٕ کوٚت؟ بہٕ 15 دۄہن سُمبہٕ ژیرٕ ژوٗر گژھِ۔ او تِموٕے ژیرو سۭتۍ مےٚ یٔڈ پھٹہِ، او یٔڈ پھٔٹِس بہٕ پیشاب کرے، او سکیٖنَس سُے پیشاب کھے، او گرمہٕ چھُٹی گژھے۔ اکھ مارے، یہِ گرمہٕ چھُٹی اکھ مارے، او اکھ مارے، گرمہٕ چھُٹی اکھ مارے، او مےٚ تہِ گژھِ یہِ گرمہٕ چھُٹی، ژےٚ تہِ گژھِ، او اکھ مارے، یہِ گرمہٕ چھُٹی اکھ مارے۔ مولا، مےٚ دَپیٛاو، بہٕ گوٚژھ ہے خۄش، اَسہِ گٔے گرمہٕ چھُٹی۔ ہاے، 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 ٹھوٗکو رۄبَس ٹوٚن۔ أمِس میٛٲنِس راڈِ دوٚپ، دَپہِ گرمہٕ چھُٹی۔ ہو، تہٕ تۄہہِ سۭتۍ بہٕ گژھٕ ٹیٹُر، ییٚتٮ۪تھ دَپہِ ٹھوٚٹُر، واتان یہِ ڈنٛگ باقٕے ڈنٛڈٕ وُنٛڈٕ، ییٚتٮ۪تھ ٹھوٚکُل اَتہِ ییٚتہِ۔ تہٕ ٹھوٚٹُر، ییٚتٮ۪تھ ٹھوٚٹُر بوٗٹھا۔ تورٕ ٹھوٚٹُر دَپہِ ییٚتہِ۔ ییٚتہِ ٹوٗٹھَن، ییٚتہِ پٔتۍ تہِ بیٚیہِ تھاوَکھ وۄنۍ۔ ژٕ کر تہٕ کٲم، رۄپیَس 5 ہَتَن ہٕنٛز کۄٹَر بین بِریانی، تہٕ ہَتھ کَر تِکیٛازِ گرمہٕ چھُٹی گٔے نا تیٚلہِ۔ مےٚ اوس ٹٮ۪نشَن، بہٕ کَرٕ ڈانٛٹھا۔ اور گرمہٕ چھُٹی گژھے میٛانہِ رۄبہٕ، گرمہٕ چھُٹی گژھے، اور گرمہٕ چھُٹی گژھے میٛانہِ رۄبہٕ، اور گرمہٕ چھُٹی گژھے، او میٛانہِ رۄبہٕ، گرمہٕ چھُٹی گژھے، گرمہٕ چھُٹی گژھے، او میٛانہِ رۄبہٕ، اور گرمہٕ چھُٹی گژھے، او میٛانہِ رۄبہٕ، گرمہٕ چھُٹی گژھے، اور گرمہٕ چھُٹی گژھے، میٛانہِ رۄبہٕ، گرمہٕ چھُٹی گژھے، ہا، گرمہٕ چھُٹی گژھے۔